500 ؤری پرٛٲنۍ یہِ مسجد شریف چھِ وُنہِ تہِ لُکو آباد تھٲومٕژ تہٕ ییٚتہِ پانٛژھ وقت نٮ۪ماز ادا چھِ یِوان کرنہٕ۔ 40 سال پہلے یہاں پہ لوگ جانور باندھتے تھے، کیونکہ یہاں پہ آبادی نہیں تھی مسلمز کی۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ دِل چھُ واریاہ زیادٕ خۄش، تِکیازِ زندگی ہٕنٛز ساروی کھۄتہٕ پرٛٲنۍ مسجد شریف چھُس بہٕ آز ہٮ۪کان تۄہہِ ہٲوِتھ۔ یہِ چھےٚ 500 ؤری پرٛٲنۍ مسجد شریف، یۄس مۄغل مسجد تہِ ناوٕ مشہوٗر چھےٚ تہٕ چھےٚ نوشہرہ راجوری ہٕنٛدِس یتھ خاص علاقس منٛز۔ نوشہرہ شہر چھُ پٮ۪وان مشہوٗر مۄغل روڈ وتہِ پٮ۪ٹھ۔ تۄہہِ آسہِ یہِ پَے زِ ییٚلہِ اکبر بادشاہس کٔشیٖرِ اوس ترُن، تٔمۍ سٕنٛدِ باپتھ آیہِ لاہور، راجوری تہٕ شُپین کِنٕچ پٲدِ وتھ کُشاد کرنہٕ۔ یہِ وتھ گٔیہِ مۄغلن ہٕنٛدِ کٔشیٖرِ یِنہٕ گژھنہٕ سۭتۍ مشہوٗر تہٕ اَمہِ وتہِ کِنۍ اوس شہنشاہ جہانگیٖر زیادٕ تر کٔشیٖرِ یِوان گژھان۔ بادشاہ وتھ بننس سۭتی آیہِ اتھ وتہِ پٮ۪ٹھ 14 لۄکچہِ بجہِ سرایہِ یا مُسافِر خانہٕ تعمیٖر کرنہٕ، یِمن منٛز مُسافِر تٲجِر سفرس دوران قیام و طعام کران ٲسۍ۔ یِمن مُسافِر خانن یا سرایَن علاوٕ آیہِ اتھ وتہِ جایہِ جایہِ عبادت خانہٕ تہِ تعمیٖر کرنہٕ، یِمن منٛز خاص کر مندر تہٕ مشیٖدٕ شٲمِل آسہٕ۔ تہٕ ییٚمِچ مثال أسۍ نوشہرہ راجوری منٛز وٕچھِتھ چھِ ہٮ۪کان۔ ییٚتہِ چہِ یَتھ سرِ نزدیٖک چھُ اکھ مندر تہٕ بیٚیہِ اکھ مشیٖد تعمیٖر آمٕژ کرنہٕ۔ ییٚتِچ یہِ جامع مسجد چھےٚ آز تہِ آباد، ییٚمہِ چہِ تجدیٖد کٲری ہٕنٛز کٲم مقٲمی لُکو علاوٕ محکمہ آثارِ قدیمہن مٹہِ چھِ ہیٚژمٕژ۔ تہٕ یہِ ہیوٗ حصہٕ چھُ ییٚمہِ مسجد شریفُک، یُس زن پتہٕ ایکسٹینڈ کرنہٕ چھُ آمُت، ہُراونہٕ چھُ آمُت۔ تہٕ اَمِچ چھِ نٔو تعمیٖر، مگر أنٛدرِم یۄس یہِ مسجد شریف چھےٚ، سۄ چھِ بالکل خٲلص تٔتھۍ ڈِزاینَس منٛز، یَتھ ڈِزاینَس منٛز یہِ مۄغلو بنٲومٕژ ٲس۔ تہٕ پتہٕ چھکھ کٔرمٕژ یہِ مسجد آباد، ییٚمِچ مرمت کٔرٕکھ، کِتھ کٔنۍ کٔرٕکھ، کر کٔرٕکھ، تہِ سورُے زانو یَتھ ویٖڈیوَس منٛز۔ مگر یہِ وَنو تۄہہِ ضروٗری زِ یہِ مسجد شریف اگر تُہۍ آز وٕچھِو، تۄہہِ گژھِ واریاہ زیادٕ دِل خۄش تہٕ شہلت پیٚیہِ، تِکیازِ ییٖژاہ پرٛٲنۍ مسجد شریف، سۄ تہِ آباد، آسیو نہٕ تۄہہِ یَتھ چینلہِ پٮ۪ٹھ وُنِس تام وٕچھمٕژ کِہیٖنۍ تہِ۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. ؤلِو، آز کرو سٲل شٲہی مغلیہ جہانگیری جامع مسجد نوشہرٕچ۔ یہِ علاقہٕ چھُ پتہٕ وتہٕ پٮ۪ٹھے بڑٕ خاص روٗدمُت، تِکیازِ مۄغل روڈ چھُ یپٲری نیران۔ ییٚتھۍ روڈس پٮ۪ٹھ چھِ مُختٔلِف سرایی تہٕ اکھ سرایی چھِ نوشہرہ سرایی۔ یہِ چھُ واریاہ بوٚڑ قلعہٕ، یُس زن جہانگیٖرنہِ وقتہٕ واریاہ زیادٕ مشہوٗر چھُ گژھان۔ تہٕ یُس یتھ مسجد شریٖفہِ بُتھِ قلعہٕ چھُ، تتھ چھِ ونان نوٗر قلعہ۔ تہٕ سُہ چھُ جہانگیٖرنِس وقتس منٛز بڑٕ مشہوٗر اوسمُت۔ تتہِ چھُ اوسمُت سُہ پننہِ آشنہِ نوٗر بیگمہِ سۭتۍ أکِس شیٖش محلس منٛز ٹھہران۔ تہٕ سُہ قلعہٕ تہِ وٕچھو أسۍ بیٚیہِ کُنہِ ویٖڈیوَس منٛز۔ تہٕ یہِ آسہِ تۄہہِ پَیی کہِ یِم سرایی کِتھ کٔنٮ۪تھ آیہِ وجوٗدَس منٛز، یہِ چھُ اَسہِ علی آباد سرایی منٛز آلریڈی تۄہہِ ووٚنمُت۔ تہٕ خٲر، ییٚمہِ مسجد ہٕنٛز کَرو کَتھ، 40-50 ؤری برونٛہہ چھےٚ ٲسمٕژ یہِ غٲر آباد، یہِ چھےٚ کھنڈراتَن منٛز ٲسمٕژ۔ ییٚمہِ مسجد شریٖف ہُنٛد تعمیٖر چھُ مۄغلیہ طرزُک تہٕ اَتھ آرکیٹیکچرس منٛز چھِ شےٚ حُجرٕ، یِم گول گُنبد چالہِ تعمیٖر کرنہٕ چھِ آمٕتۍ، یِمو منٛز أنٛدِم ژور گُنبد 15-15 فُٹ تہٕ مٔنٛزِم اکھ 18 فُٹ تھوٚد چھُ۔ یِم گُنبد چھِ 8 فُٹ مۄٹٮ۪ن دیٖنٮ۪ن یا پِلرن ہٕنٛدٮ۪ن شانن پٮ۪ٹھ دٔرِتھ تہٕ یِمن دیٖنٮ۪ن ہُنٛد تھزر چھُ 14-14 فُٹ۔ اصلی مسجد شریٖف چھےٚ 40 فُٹ زیچھرس تہٕ 50 فُٹ کھجرس منٛز ٲسمٕژ، یۄس وۄنۍ 30 فُٹ مزید ہُرناونہٕ چھےٚ آمٕژ۔ میرا نام صدام حسین بٹ ہے، میں اس جامع مسجد کا صدر بھی ہوں۔ تو یہ مسجد جہانگیری مغلیہ جامع مسجد ہے۔ یہ 1600 سال میں جہانگیر کے ٹائم کی بنی ہوئی ہے۔ تو یہ پچھلے 40-50 سال سے آباد بھی ہے۔ تو یہ آرکیالوجی ڈپارٹمنٹ کے انڈر ابھی پیچھے آئی ہے تھوڑی دیر پہلے۔ تو جس کا کام یہ جو جتنا بھی اس مسجد میں کام ہوا ہے، کمیٹی نے کرایا، اور اس بار آرکیالوجی کے انڈر سے تھوڑا ہمیں فنڈ ملا ہے، جس سے یہ کام چل رہا ہے۔ اس لوکیشن کا نام ہم، یہ وارڈ نمبر 10 میں آتی ہے، یہ اپوزٹ تھانہ نوشہرہ میں۔ یہ مغلئی ٹائم کا یہ تھانہ ہے، یہ مندر بھی تب کا ہی بنا ہوا ہے جو اپوزٹ ہے۔ اس علاقے کی ایک خاصیت ہے کہ یہاں پہ مندر، مسجد اور گرودوارہ ایک ہی ایریا میں لوکیٹڈ ہے۔ 40 سال پہلے یہاں پہ لوگ جانور باندھتے تھے، کیونکہ یہاں پہ آبادی نہیں تھی مسلمس کی۔ تو آہستہ آہستہ جب مسلمس کی آبادی بڑھی تو لوگوں نے یہاں پہ تعمیر کی، ہر انسان نے اس پہ تعاون دیا۔ تو آہستہ آہستہ آج آپ دیکھ سکتے ہیں اللہ کا گھر ماشاءاللہ بہت بڑا بن چکا ہے۔ پرانی مسجد آپ نے دیکھے ہیں جہاں پہ چھ حجرے ہیں، وہ پرانی مسجد ہی ہے، وہ مغلیہ جامع مسجد کے نام سے ہی جانی جاتی ہے، مغلیہ شاہی جامع مسجد کے نام سے جانی جاتی ہے۔ اور جو نیا ہم نے اس میں ایڈیشن کیا کمیٹی نے، ایک تو یہ ہال بنایا ہے، اس کے اوپر بھی ایک ہال بنا ہوا ہے، اور یہ باتھ روم نئے بنائے ہیں، اور یہ وضو خانہ نیا بنا ہے۔ کٔشیٖرِ منٛز تہِ چھِ اَسہِ کینٛہہ مۄغل مسجدٕ، جیسے ملشاہ مسجد۔ أسۍ ہٮ۪کوکھ تِم آباد کٔرِتھ، تَمہِ خٲطرٕ چھُ لُکَن تھوڑا محنت کرنٕچ ضروٗرت، تِمَن چھِ تھوڑا مُتحرک گژھنٕچ ضروٗرت۔ کیٛازِ ہٮ۪کَن نہٕ یِژھ مسجد آباد گٔژھِتھ؟ یہِ چھےٚ ساروی کھۄتہٕ بٔڑ مِثال اَسہِ یِژھٕ ہِشہِ پرٛانہِ مسجد آباد کرنٕچ۔ تہٕ غرض غایت چھُ تۄہہِ تام یہِ ویٖڈیو یِہوٚے واتناونُک زِ یِمَن ہٕنٛز زان تۄہہِ ہاوو، یِم جایہِ تۄہہِ أسۍ ہاوو، تِم زٲنِوُکھ تُہۍ تہِ۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز کٔرِو اَسہِ مدد، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٛٹ تہٕ شیئر کٔرِتھ۔ أزکِس یَتھ خاص ویٖڈیوَس منٛز گوٚو یُتُے، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔